العظيم علينا طاعتك وأردتهم فرجنا بحقهم فرجا عاجلا قريبا كلمح البصر أو هو أقرب. يا محمد، يا علي، يا خضر، يا محمد، اقضينا بينكما قاضيا، استرنا بينكما ناصرا، انقذنا بينكما حافظا. يا مولانا، يا صاحب الزمان، يا مولانا، يا صاحب الزمان، يا مولانا، يا صاحب الزمان. الله، الله، أغرقنا، أغرقنا، أغرقنا. الساعة، الساعة، الساعة. أرحم الراحمين محمد رسول الله. بسم الله الرحمن الرحيم. ما شاء الله، لا حول ولا قوة إلا بالله. توكلت على الحي الذي لا يموت وهو على كل شيء قدير. الحمد لله رب العالمين. خالق الخلائق أجمعين. مالك يوم الدين. إياك نستعين والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين، طبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، رسول المصطفى المصطفى الأحمد أبي القاسم المصطفى محمد. وعلى آل الطيبين السادة الميامين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. ولعنة دائمة سرمدية على أعدائهم وغاصبي حقوقهم ومنكري فضائلهم من الآن إلى قيام يوم الدين. ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم في الحاضرين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه، وقوله الحق وهو أصدق الصادقين. بسم الله الرحمن الرحيم. ولتكن أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر. محمد وآله الصلوات. مقدس رات، ایامِ محرمن منٛز تہِ شہداء صلی اللہ علیہ اجمعین، تِمن شہیدن سۭتۍ، یِمو زن پنُن خوٗن دیُت، پنُن زُو دیُت، یہِ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کائناتس منٛز تبلیغ۔ خدائے کریم ارشاد فرماوان، ولتکن امۃ یدعون الی الخیر۔ تۄہہِ منٛز چھِ اکھ جماعت یُس زن لوٗکن دعوت چھِ دِوان الی الخیر، نیکی، خیرس نمبر اکھ۔ ويأمرون بالمعروف، حکم چھِ کران وينهون عن المنكر، نہی چھِ کران منکراتو نِش، پتھ چھُ رٹان بدیو نِش۔ بیٚیِس آیہِ منٛز بیٚیہِ چھِ فرماوان، كنتم خير أمة، تُہۍ چھِو بہتریٖن جماعت۔ أخرجت للناس، تِمن لوٗکن منٛز ژارنہٕ، چُننہٕ۔ تأمرون بالمعروف، کمہِ باپتھ؟ تُہۍ کٔرِو حکم نیکی کرُن۔ وتنهون عن المنكر، بدی نِش ٲسۍ لُکھ پتھ رٹان۔ اگر أسۍ وٕچھو، یہِ آیت چھِ قرآنس منٛز نٲزِل آمٕژ کرنہٕ، مگر ییٚمیُک مصداق صلوات اللہ علیہ وسلم ییٚمیُک مصداق۔ پروٕکِس دورس منٛز، اگر أسۍ وٕنکیٚنس یا سماجکِس دورس منٛز وٕچھو، سُہ دور وٕچھو، 6 ہجری منٛز امام موسیٰ علیہ السلام ہجرت کٔر، یہِ چھےٚ تَتھ سۭتۍ تہِ واپس۔ أزکِس دورس سۭتۍ تہِ، تَتھ دورس سۭتۍ۔ جماعت چھےٚ، اُمت اکھ چھِ، یۄس زن لوٗکن دعوت چھِ دِوان نیک عمل انجام دِنٕچ، تہٕ بدی نِش چھِ پتھ رٹان۔ گوٚو، اگر یِم چھِ کائناتس منٛز ضروٗری کانٛہہ نتہٕ کانٛہہ رہبر گژھِ، رہبر بغٲر کائنات چلہِ نہٕ۔ مگر سُہ رہبر کُس بنایہِ؟ اگر سُہ بناوُس، نہ۔ اس لیے اَمہِ آیُک مصداق گژھِ، یُس یہِ رہبر بنہِ، أمۍ کُس بنایہِ؟ بہٕ ہفتس پٮ۪ٹھ ترٛاوان۔ ییٚلہِ خداوندِ کریٖمن تمام ملائکن ووٚن، "إني جاعل في الأرض خليفة۔" مےٚ چھُ کائناتس منٛز خلیفہ پٲدٕ کرُن۔ تمام ییٚلہِ کلام کوٚر خداوندِ کریٖمن یِمن ملکن سۭتۍ، تمام ملائکن اعتراض، اور خدایا، ژٕ بناوان کائناتس منٛز سُہ خلیفہ، سُہ جانشین، یُس زن جنگ جدل کرِ، یُس زن فتنہٕ فساد تُلہِ۔ إني أعلم ما لا تعلمون، بہٕ چھُس تہِ زانان، یہِ نہٕ تُہۍ زانان چھِو۔ گوٚو وۄنۍ کٔمۍ دیُت خلیفہ بناونٕچ، دینِ اسلامُک رہبر بناونُک، یُس بناوُن چھُ، سُہ اتھارٹی کٔمۍ دِژ پانس منٛز؟ خداوندِ کریم۔ گوٚو یُس دیٖنُک رہبر کرِ، یُس لوٗکن ہدایت کرِ، یُس لوٗکن نیکی کُن حکم دِیہِ کرنُک تہٕ بُرٲیی نِش بچایہِ، تہٕ سُہ رہبر بنایہِ پانے خداوندِ۔ ییٚلہِ یہِ اُمت، ییٚلہِ اِنسان یُس رہبر خداوندِ کریم بنایہِ پانے، مگر تٔمِس رہبرس منٛز گژھن صفت آسٕنۍ۔ تِم صفت گژھن آسٕنۍ تٔمِس منٛز۔ شارٹ کٹ، تٔمِس منٛز گژھن تِم اوصاف آسٕنۍ، یِم اوصاف کہِ ذٔریعہٕ لُکھ أمِس تصدیق کرن، نہ، یہِ چھُ حقیقی رہبر الہی۔ تِم وصف گژھن تٔمِس منٛز آسٕنۍ۔ تٔمِس گژھن تِم اوصاف آسٕنۍ، لُکھ گژھن بعض اوقات تٔمۍ سٕنٛدۍ اوصاف وٕچھِتھ اَنٕنۍ ایمان۔ بعض لُکھ اَنن تٔمۍ سُنٛد کلام سۭتۍ ایمان۔ بعض لُکھ اَنن تٔمۍ سٕنٛدِ اخلاقو سۭتۍ ایمان۔ بعض لُکھ اَنن تٔمۍ سٕنٛدیو معجزو سۭتۍ ایمان۔ ییٚمہِ ساتہٕ أسۍ وٕچھو پتہٕ تمام ملٲیکن کوٚر خداے کٔرِتھ اَکُے خطاب۔ اگر تُہۍ وَنان چھِو، اَسہِ منٛز چھُ علم، اَسہِ منٛز چھُ قۄدرت، تیٚلہِ کیٛاہ اوس؟ میانہِ ملٲیکو، تُہُنٛد اعتراض صحیح۔ تیٚلہِ ؤنۍتو، عرشہِ کٮ۪ن پردن کُن تھٲیِو نظر۔ مےٚ ؤنِو، یِم اسما اَتھ لیٖکھِتھ چھِ، یِم ناو ؤنِو تُہۍ، بہٕ کرٕ تُہُنٛد عذر۔ برابر شاید کر۔ اتھ عرش کِس پردس ملک گٔے حٲران۔ آیا یہِ کیٛاہ عرش کٮ۪ن پردن؟ تِمو کیٛاہ ووٚن؟ بار خدایا، أسۍ چھِ تیُتھُے زانان، یوٗتاہ اَسہِ علم عطا چھِ۔ وۄنۍ کیٛاہ گٔے أمِس تام؟ کیٛاہ تام چھِ تھایَکھ؟ ییٚمہِ وِزِ وُنہِ وضاحت گژھنٕے چھِ، ییٚمہِ وِزِ وُنہِ ملٲیکن تہِ چھَنہٕ پتہ، تیٚلہِ گژھِ نہٕ وَنٕنۍ ملٲیکن آسٕنۍ کیٛاہ تام چھُ۔ آدم آو پٲدٕ کرنہٕ، ملٲیِک چھِ تَپَتھ۔ أمۍ چھِ آدمَس وَنان، یا آدم، أنبئهم بأسماء هؤلاء۔ وَن یِمن آسمانَس خبر، وَن یِمن ملٲیکَن۔ کیٛازِ یِمو کٔرۍ لاتعلقی یِمن آسمانَس نِش۔ یہِ چھِ دَپان، اَسہِ چھِنہٕ پَتہ کینٛہہ۔ مگر أمِس آدمَس تہِ اوس کانٛہہ ہیٚچھناوان وول گۄڈٕ۔ اَتھ کوٚر خداوندِ یہِ آدم، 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 یعنی، آو۔ ییٚلہِ آدم علیہ السلام دوٚپُس، یا آدم، ملٲیکن کیٛاہ ووٚن؟ أسۍ چھِ زانان، اَمہِ علاوٕ کینٛہہ تہِ یہِ کَتہِ چھِ پَتہ چھِ۔ خدا صٲب چھِ عبادت کیٛاہ تِم وَنان، وۄنۍ پَر یِم اسما، یِمن کر فِکرِ۔ ییٚلہِ آدم علیہ السلامن نِش تُل تُل أمِس وضاحت کٔرٕس نہٕ کینٛہہ۔ تہٕ بار خدایا، أنت المحمود حضرت محمد صلی اللہ علیہ وسلم۔ بار خدایا چھُ تعریف لایق۔ مگر ییٚمہِ محمود ژےٚ یہِ ناو کوٚرمُت چھُے، أمِس چھُ ناو محمد۔ بار خدایا، أنت الأعلى۔ وهذا الاسم علي۔ بار خدایا، چھُ مرتبہٕ اعلیٰ۔ مگر یُس أمۍ اعلیٰ منٛز ژےٚ مُبارک کوٚرمُت، رُت خط کوٚر تٔمۍ، یہِ چھُ اسمِ مولائے کائنات علی ابن ابی طالب صلوات۔ اللہ أنت الفاطر۔ خدایا، ژٕ چھُکھ پٲدٕ کرن وول، بچھاون وول، وهذه فاطمة، یُس یہِ فاطمہ یہِ ناو مشتق کوٚر تٔمۍ، یہِ چھےٚ دختر فاطمہ زہرا سلام اللہ علیہا۔ اللهم أنت المحسن، وهذا حسن، ژٕ چھُکھ محسن، احسان کرن وول۔ کوتاہ اوصاف أکِس مسلمانس اندر گژھن آسٕنۍ۔ اگر یہِ چھِ بیٛاکھ نامِ مُبارک چھِ، یہِ چھِ نامِ مُبارک امام حسن مجتبیٰ صلوات۔ اللهم أنت الكريم الإحسان، ژٕ چھُکھ زیادٕ احسان کرن وول۔ کریم الاحسان، یعنی احسانس منٛز کانٛہہ تہِ کینٛہہ۔ مگر یُس یہِ نامِ مُبارک چھِ، وهذا حسين، یہِ چھِ نامِ مُبارک امام حسین صلوات اللہ علیہ، صلوات۔ نامِ مبارک تمام انبیاء، أمۍ سُنٛد کلمہٕ لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر کوٚر، ادٕ آیہِ تِمن پیغمبری عطا کرنہٕ، ادٕ آیہِ تِم پیغمبر محمد مصطفیٰ صلی اللہ علیہ وسلم۔ انبیاءن آیہِ پیغمبری عطا کرنہٕ ییٚمہِ پنجہِ پتہٕ۔ نامِ مبارک تِمے پتہ ونُن۔ ییٚلہِ پتہٕ پکان گوٚو، یتھ وقتس منٛز اوس برونٛہہ بیان اوس آمُت۔ یتھ بارس منٛز پتہٕ دُنیا اوس یہِ ٲخری پیغمبر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ بنیو أمِس آیت نظام۔ یہِ بنیو أمِس پتہٕ آیت، یِمو منٛز وٕنکیٚنَس سون اکھ ائمہ جناب محمد مصطفیٰ سُنٛد جانشین اگر پیدل غیبس منٛز چھُ، مگر وٕنکیٚن چھُ حاضر بٔنِتھ، یۄس کائناتس منٛز نظام چھُ۔ مگر وٕنکیٚنَس اگر أسۍ وٕچھو، أمِس خیر امتن کُس کَتہِ نظام وٕنکیٚس؟ یِمن پتہٕ سُہ جاے رہبر معظم دامت درجاتہم۔ یہِ امام حسین سٕنٛدِس دورس منٛز فتنہٕ فساد عروجس پٮ۪ٹھ۔ تہٕ وۄنۍ اُمتہٕ اصلاح کرنہٕ باپتھ درٛاو جناب امام حسین علیہ السلام تہٕ پنُن شعار کیٛاہ بنوو جناب امام حسین علیہ السلام؟ اصلاح اُمت۔ بیٚیہِ پننِس بٔڑِ بب سٕنٛدِس دیٖنس اصلاح کرٕنۍ تہٕ بیٚیہِ امن با معروف تہٕ نہی عن۔ بس، أمۍ دوٚپ جوانو، أمِس پتہٕ کیٛاہ وَنہِ، اگر پتہٕ تٔمِس امر با معروف کرُن ضروٗری اوس۔ وٕنکیٚنس یتھ دورس منٛز، اگر نہٕ یتھ دورس منٛز امر با معروف گژھِ، نہی عن منکر گژھِ، یہِ دور تہِ بنہِ سُہ یزیدی دور۔ یہِ زمانہٕ چھُ وٕنکیٚنس، تُہۍ چھِو زمانس سۭتۍ وابستگی کران۔ تَوَے فرمٲیش کران حضرت امام محمد باقر صلوات اسلامس پٮ۪ٹھ۔ دپان، ويل لقوم لا يطيعون الله بالأمر وبالمعروف۔ ویل ٲسِن تتھ قومس، استغفر الله العظيم وأتوب إليه۔ امام محمد باقر علیہ السلام أکِس أکِس فرمٲیش کران۔ ویل ٲسِن تتھ قومس یُس زنہٕ امر با معروف کرنہٕ سۭتۍ تہٕ نہی عن منکر کرنہٕ سۭتۍ بنہِ۔ أکِس دورس منٛز ترٛٲو أسۍ نظر، آز چھا امر با معروف نہی عن منکر بنان کرُن؟ آز چھا نصیحت بنان کرٕنۍ؟ تہٕ گوٚو نتیٖجہٕ چھُ، پتہٕ چھُ یِہوٚے، ییٚلہِ تَمہِ امر با معروف نہی عن منکر کہِ ذٔریعہٕ انسان دیندار بنہِ کِہیٖنۍ، گوٚو سُہ چھُ سُے دور، سُہ یزیدی دور، یتھ منٛز انسان اوس موٗدمُت، زِندَے اوس، مگر موٗدمُت اوس۔ دِل اوسُس روح کٲم کران، تہٕ دور تہِ یِہوٚے چلان، ہُہ اوسُس سُے دور چلان۔ آز یتھ دورس منٛز امر با معروف ختم گوٚمُت۔ بیٚیہِ أکِس اگر جناب ہر امام محمد فرمٲیش کران، قوم يحبون الأمر بالمعروف والنهي عن المنكر، بدتمیز اوس سُہ قوم۔ ساروی کھۄتہٕ بُرٕ قوم سُہ قوم، یُس زن امر با معروف تہٕ نہی عن المنکر آسہِ ژھانڈان عٲب کرُن۔ گوٚو امام حسینُن شعار اوس، امام حسینُن کربلا منوو تہٕ سجووُس تہٕ سجوون أمۍ امر بالمعروف نہی المنکر۔ أزکِس دورس منٛز چھُ ضروٗری امر بالمعروف نہی المنکر۔ اگر آز امر بالمعروف نہی المنکر یِیہِ کرنہٕ، میون جوان، میون بُزرگ، یہِ چھُ دین دۄہ کھۄتہٕ دۄہ بڑِ مثال۔ اکھ کیٛاہ وَنان یہِ جوان؟ پَتہٕ نٮ۪ماز کیٛاہ چھُکھ پَران؟ سُہ وَنٮ۪س گۄڈٕ، ژٕ چھُکھا پَران؟ وَنَس اَصٕل۔ وۄنۍ کَتھ کَرٕ امر بالمعروف؟ گوٚو امر بالمعروف گژھِ سُہ اکھ اکھ، ییٚمِس زَن کردارِ حسین آسہِ سمجھمُت، ییٚمِس زَن فکرِ حسین آسہِ سمجھمُت، ییٚمِس زَن سیرت امام حسین آسہِ سمجھمُت۔ نہ چھِ اَسہِ کردارِ حسین سمجھمُت، نہ چھِ اَسہِ فکرِ حسین سمجھ، اَسہِ چھُ کینٛہہ سمجھ۔ اگر أسۍ فکر آسہِ ہے، فکرِ حسینی آسہِ سمجھ، تیٚلہِ روزِ بکراس کتھ۔ تٔمۍ حظ لٔگۍ نہٕ کَتھ۔ اگر أسۍ فکرِ حسین آسہِ ہے سمجھمُت، ذکرِ حسین آسہِ ہے سمجھمُت، تہٕ امام حسین مِشن آسہِ ہے سمجھمُت، تیٚلہِ ما گژھِ ہے اَسہِ یہِ پانہٕ ؤنۍ لڑٲے۔ اگر ؤری کِس ؤریَس کھٮ۪وان شیعہ حضرات، اکھ أکِس سۭتۍ رٔلِتھ مِلِتھ، ییٚلہِ گۄڈَے محرم چھُ واتان، یِم چھِ ژَلان دوست ژَلان دوستَس ترٛٲوِتھ۔ ہمساے ژَلان، کیٛازِ مےٚ چھی نا فلٲنۍ جایہِ گژھُن، تَوَے تہٕ کانٛہہ رٮ۪تھ یِکجا۔ دوٚیمہِ رٮ۪تہٕ گۄڈَے محرم ووت الگ الگ۔ یہِ چھُ گژھان، تُہۍ وٕچھِو، تُہۍ نظر۔ امر بالمعروف تہٕ نہی المنکر فکرِ آسہِ کرُن۔ تیٚلہِ گوٚژھ نہٕ وٕنکیٚنَس اکھ اہلِ تشیع محرم وٲتِتھ پنٕنۍ ایجنسی الگ یہِ مسجد بناوٕنۍ۔ تیٚلہِ گوٚژھ نہٕ اتحاد تہٕ اتفاق آسُن پانہٕ۔ تیٚلہِ گژھِ یَتھ محلَس منٛز نہ وۄنۍ اور کینٛہہ، کیٛازِ؟ نہ، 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 اور نہٕ کینٛہہ۔ یہِ گژھِ نہٕ تِمَے وَنہِ۔ یِمَن دَہَن پَتَے اوس یہِ تَمہِ خٲطرٕ۔ پانَس پَتہٕ حسین کیٛاہ دِوان؟ حسین دِوان فِکر وَلہٕ اتحاد اتفاق۔ حسین دِوان فِکر وَلہٕ امر بالمعروف کر پانہٕ۔ أسۍ چھِ اَمہِ نِش بعض جایَن چھِ تہِ گژھان۔ پانہٕ ؤنۍ آسہِ دۄن گَرٮ۪ن تضاد، پانہٕ ؤنۍ آسہِ دۄن ہمساین تضاد، پانہٕ ؤنۍ آسہِ دۄن اِنسانن تضاد۔ تِم چھِ امام ورٲے ترٛاوان أتھی، بیٚہوان۔ اگر ییٚمِس تضاد چھُ، یہِ چھُ بالٲے اکھ گوٚمُت۔ کیٛازِ؟ حسین دِژ نہٕ دعوت والہٕ یہِ میٲنِس رحمتہٕ کِس دٲیرَس منٛز۔ یہِ چھُ رحمتُک دٲیرٕ۔ یہِ چھُ رحمتُک دٲیرٕ۔ نعوذ باللہ من ذالک، یہِ چھُنہٕ غضبُک دٲیرٕ کینٛہہ۔ یہِ چھُ رحمتُک دٲیرٕ۔ وۄنۍ چھُس بہٕ نہ، بہٕ کَتہِ وَنہٕ کیٛازِ مےٚ چھُ نہ پَلو سۭتۍ تَتھ۔ یہِ کَتھ کھولُن؟ یہِ کھولُن حسینَن۔ یہِ کَتھ کھولُن؟ یہِ کھولُن امامَن۔ امام چھُ اِنسان۔ یہِ کَتھ روٗش؟ امام حسین۔ یہِ کَتھ روٗش؟ امام بارس۔ یہِ کَتھ روٗش؟ روٗشا برادری؟ اَدٕ کیٛاہ؟ أمۍ کیٛاہ کوٚر تیٚلہِ؟ أمۍ کوٚر امام حسین فِکر کٔرمٕژ۔ امام حسین فِکر کٔرمٕژ۔ اگر أمِس فِکرِ حسین، ذِکرِ حسین آسہِ فِکر کٔرمٕژ، یہِ اوس تھاوٕنۍ لڑٲے محرمس نٮ۪بر۔ یہِ اوس تھاوٕنۍ ییٚمہِ دروازٕ نٮ۪بر۔ پانہٕ ؤنۍ اگر ہمساین منٛز لڑٲے ٲس کٔرمٕژ، پانہٕ ؤنۍ اگر تضاد اوس، یا محرم آو، أسۍ کوٗتاہ کرو؟ أسۍ محرمس دوران آو یہِ تضاد۔ یِہوٚے کَتھ۔ یِتھ پٲٹھۍ ما چھِ أسۍ سٲلِم چیٖز اَنان برونٛہہ کُن ذہنَس منٛز، سُہ چھُ آسان سٲلِم مٔشِتھ گوٚمُت۔ ییٚلہِ گۄڈے محرم چھِ واتان، سٲلِم چھِ پٮ۪وان یَتھ ذہنَس منٛز، نتیٖجہٕ کیٛاہ چھِ نیران؟ یہِ فِکرِ حسین، فِکرِ حسین چھِ أسۍ مٔشراوان، أسۍ چھِ تَمہِ نِش دوٗر گژھان، پَتہٕ کیٛاہ چھِ ہٮ۪وان گَرِ؟ بہٕ بوزٕ نا گَرے پَنُن، بہٕ بوزٕ نا گَرے بہٕ پَتہٕ۔ پتہٕ کران کانٛہہ موبایل پٮ۪ٹھ۔ آیا رحمت وسہِ أکِس پٮ۪ٹھ کِنہٕ رحمت وسہِ سارنٕے؟ رحمت وسہِ تَتھ جایہِ، یَتھ جایہِ مومِن آسن جمع۔ پٔرِو پنٕنۍ مثال، زانان چھُس نہٕ۔ حقوق الناس۔ حسین قبول کرِ، تتھ انہِ مےٚ کانٛہہ چھُ پتہٕ۔ آ، وۄنۍ چھِ اُمید۔ یا تہِ چھِ واریاہ جوان چھِ، نوجوان چھِ، بُزرگ چھِ، پٮ۪ٹھ پٮ۪ٹھ چھِ اخترات دِنۍ۔ برونٛٹھ پٮ۪ٹھ اوسُس بہٕ کتھ مانان۔ اوس تتھ زمانس۔ أکِس اِنسانس اگر اکھ پوش کَتھ آسہِ، مایہِ پتہٕ پوش وَسٮ۪س، حقیٖقتُک پوش وَسٮ۪س۔ اکھ قطرٕ اگر بَنٮ۪س، یِہوٚے اکھ قطرٕ بَنہِ تمام جماعتس سبب پَکناوِ۔ یہِ چھِ جماعتس شرف، یہِ چھِ امامت عزادٲری شرف۔ توے فرمٲیش کران، دپان یتھ منٛز تُہۍ کٕم چھِو تہٕ کٕم، یُس یِمے کر راتس منٛز پٲٹھۍ بلند کر صلوات کر۔ فرمٲیش کران۔ احمد بن مبارک نے ضرور۔ محمد مبارک۔ اگر نہٕ تُہۍ امر بالمعروف کٔرِو، نہی منکر کٔرِو، تۄہہِ فاسق تہٕ فاجر حکوٗمت، حکمران۔ آز ترٛاوو نظر۔ سٲری چھِ آسان فٲیدٕ حٲصِل۔ سٲری چھِ آسان فٲیدٕ حکمران۔ بہٕ چھُس أمۍ سۭتۍ قٲیِم۔ ییٚلہِ أمِس رَب پنٛنِس کلامس منٛز ووٚنمُت، امر بالمعروف کٔرِو، اُمتس سۭتۍ امر بالمعروف۔ اگر یہِ امر بالمعروف اُمتس منٛز تھوٚومُت أکِس کرے، تۄہہِ پٮ۪ٹھ گژھن فاجر تہٕ فاسق شریٖر لُکھ مسلط۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ یِم زن نیک لُکھ یِم تۄہہِ منٛز آسن، تِہُنٛد دُعا تہِ گژھِ نہٕ قبوٗل کِہیٖنۍ۔ تُہۍ چھِو کۭتیاہ دُعا منٛگان؟ وۄنۍ ما آسن سٲلِم، نعوذ باللہ من ذالک، خۄدا چھُ تعالیٰ بچٲیِن، وۄنۍ ما آسن سٲلِم گۄنہگار؟ مومِن تہِ آسہِ تسُنٛد دُعا قبوٗل آسہِ، مگر تسُنٛد دُعا قبوٗل وجہ چھُ آسان یِمن ونان گوٚو امر بالمعروف۔ گوٚو ضروٗری چھُ، اگر أسۍ کانٛہہ وٕچھان وَتہِ ظُلُم، سُہ چھُ سمجھاوُن، أسۍ وَنان امر بالمعروف کَرُن۔ لوٗر چھَنہٕ تُلٕنۍ، شمشیر چھَنہٕ تُلٕنۍ، امر بالمعروف اگر وٕچھان کانٛہہ جوان گُمراہ گوٚمُت، ہدایت ژوٗریومُت، أسۍ چھِ أمِس رَس رَس پننہِ جایہِ وَنان، عوامس منٛز نہٕ۔ رَس رَس چھِ أسۍ سمجھاوان۔ یِہوٚے سمجھاوُن گوٚو امر بالمعروف، تاکہِ یہِ یی ہدایتس کُن واپس۔ أسۍ چھِ امر بالمعروف، تُلان تَتٮ۪ن۔ نہ، امر بالمعروف کٲشِر لفظن منٛز، یہِ جوان یُس نہٕ نٮ۪ماز آسہِ پران کِہیٖنۍ، یہِ جوان یُس زن اسلام کہِ وتہِ آسہِ ژوٗریومُت، سمجھاوُن یہِ چھُ اسلامس منٛز غلط، یہِ چھُ اسلامس منٛز واپس۔ أسۍ چھِ وَنان امر بالمعروف۔ تِمو کامیو نِش پتھ رٹُن، یِم انجام دِوان، تِم کامہِ بُرٲیی کران، بدکٲری کران۔ أمِس وَنو یِمو کامیو نِش روز باز، أسۍ چھِ وَنان نہی منکر۔ توے فرمٲیش کران، فرمٲیش کران رسول رحمت صلی اللہ علیہ وسلم۔ یُس میٲنِس اُمتس منٛز امر بالمعروف تہٕ نہی منکر ترٛاوِ، امر بالمعروف کرِ نہٕ کِہیٖنۍ، نہی منکر کرِ نہٕ کِہیٖنۍ، سُہ روزِ تیار خداوندِ کریم سٕنٛدِس عذابس۔ سٲری چھِ پننہِ پننہِ جایہِ زانان۔ امر بالمعروف چھُ پرٛٮ۪تھ أکِس پٮ۪ٹھ وٲجِب۔ مول چھُ، تٔمِس چھُ وٲجِب پننِس اولادس امر بالمعروف کرُن۔ اگر غلط آسہِ کران، اگر مول غلط آسہِ، تٔمِس پٮ۪ٹھ چھُ فرض پننِس پٲٹھۍ فرض۔ اگر جوان آسہِ، بُزرگ آسہِ، فرض چھُ پرٛٮ۪تھ أکِس قلمدارس کرُن۔ مگر تَمہِ طریٖقہٕ، ییٚمہِ طریٖقہٕ اسلام فرمان چھُ أسۍ امر بالمعروف۔ اگر اُمتس منٛز امر بالمعروف یی نہٕ کرنہٕ کینٛہہ، تیٚلہِ فرمٲیش رسول خدا فرمان، تیٚلہِ روز خدا عذابس۔ تیٚلہِ گژھِ خدا کٔرِتھ عذاب۔ یہِ چھُ مُختٔلِف قٕسمُک عذاب آسان خدا کٔرِتھ۔ قحط سٲلی وٕچھِتھ آسہِ۔ زٔمیٖن ہوٚکھ اَڑٮ۪ن جایَن، تھل کٔرِتھ ہوٚکھ گژھان۔ تھل گٔے اَنٛد تھل۔ یہِ تہِ گوٚو عذابِ الٰہی۔ روٗد نہ پیوٚو، وہرات نہ پیٚیہِ، یہِ تہِ عذابِ الٰہی۔ امر بالمعروف کٔمی، کتہِ چھِ علم کٔمی، یہِ چھُ سبب بنان عذاب نٲزِل۔ یِتھے پٲٹھۍ حضرت امام معاذ بارس منٛز فرمٲیش کران، امر بالمعروف تہٕ نہی المنکر ساروی کھۄتہٕ تھوٚد آسہِ بوٚڑ طریٖقہٕ۔ اگر امر بالمعروف تہٕ نہی المنکر ترقی کرِ، خداوند کریم سُنٛد عذاب گژھِ نٲزِل۔ سُہ کِتھ پٲٹھۍ گژھِ نٲزِل؟ أمِس فرمٲیش کرُن، دَپان تیٚلہِ نہٕ لُکھ بَنَن یِمَن سردار۔ تہٕ پننہِ ذٔریعہٕ گژھن لۄکٕٹۍ لۄکٕٹۍ۔ یہِ کیٛاہ فرمٲیش کرُن؟ رسول رحمت صلی اللہ علیہ وسلم أکِس حدیثس منٛز فرمٲیش کرُن۔ اکھ شخص آو تَتہِ رسول اکرم صلی اللہ علیہ وسلم۔ تہٕ وَنہِ لوٚگ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ووٚن اسلامس منٛز ساروی کھۄتہٕ افضل تریٖن چیٖز کیٛاہ چھُ؟ فرمٲیش کٔر جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، اسلامس منٛز ساروی کھۄتہٕ بہتریٖن چیٖز چھُ ایمان اور خداوندِ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کٔر بیٚیہِ فرمٲیش، تَمہِ پتہٕ کُس اوس افضل چیٖز؟ تہٕ تَمہِ پتہٕ چھِ صلہ رحم کرُن۔ صلہ رحم کرُن۔ امہِ پتہٕ کٔر بیٚیہِ فرمٲیش، تہٕ امہِ پتہٕ کُس اوس امہِ پتہٕ افضل تریٖن چیٖز؟ تہٕ امر بالمعروف۔ گوٚو رسول خدا یہِ کلام تہِ کتھ پٮ۪ٹھ گژھان ختم؟ امر بالمعروف نہی المنکر۔ گوٚو پتہٕ فرمٲیش کران حضرت امام جعفر صادق صلوات۔ حضرت امام جعفر صادق أکِس جایہِ روایت کران، دپان، وُچھ جناب رسول صلی اللہ علیہ وآلہ وسلم، تمہِ ساتہٕ کیٛاہ حال آسہِ تُہُنٛد؟ ییٚلہِ تُہنٛز مَس تہٕ راتھ بدکار آسان۔ تُہنٛد جوان فاسق آسان۔ ییٚلہِ زن امر بالمعروف نہی المنکر آسہِ نہٕ گژھان۔ سٲلِم کوٚر سوال، یا رسول اللہ، یا رسول اللہ، کیٛاہ تیُتھ وقت چھُ واتان دُنیاہَس منٛز زِ بدکردار بنن مستورات، بدکردار بنن جوان اُمتٕکۍ، بدکردار فاسق آسن اُمتس منٛز۔ بلکہ رسول خدا صلی اللہ علیہ وسلم فرمٲیش کران، بلکہ امہِ کھۄتہٕ بدتر اُمتس منٛز آسہِ، امہِ کھۄتہٕ بدتر تمہِ ساتہٕ کیٛاہ حال آسہِ تُہُنٛد؟ ییٚلہِ ماجہِ گژھِ حُکُم کرنہٕ، معروف نِش آسان یِوان نہی کرنہٕ۔ یُس خداوندِ کریٖمن حلال آسہِ کوٚرمُت، تَمہِ نِش آسان رُکاوان۔ یُس حرام آسہِ کوٚرمُت، تَمہِ نِش آسان نہی کران۔ تَمہِ پتہٕ فرمٲیش کران، یا رسول اللہ، یُس حال تہِ واتہِ، تہٕ اَمہِ کھۄتہٕ بدتر، اَمہِ کھۄتہٕ بدتر آسہِ، تہٕ تَمہِ ساتہٕ کیٛاہ حال آسہِ تۄہہِ برٛونٛہہ کنہِ؟ ییٚمہِ ساتہٕ یی کینٛہہ مُنکِر، نکیر آسہِ پانہٕ یِوان کی، تَمہِ ساتہٕ کیٛاہ حال آسہِ؟ اگر نظر ترٛاوو وٕنکیٚنَس، وٕنکیٚنَس سٲلِم یُس زَن عالمِ اِسلٲمی چھےٚ، یہِ چھےٚ وٕنکیٚنَس کٲنٛسہِ چھُنہٕ طاقتٕے امر بالمعروف کرُن، کٲنٛسہِ چھُنہٕ طاقتٕے نہی منکر کرُن۔ مگر وٲحد اکھ جماعت، وٲحد اکھ رہبر، ییٚمۍ زَن پنُن قوم منظم کوٚر، ییٚمۍ زَن پننِس قومس نوٚو بہار دیُت، گوٚو رہبر معظم دامد العالی، ییٚلہِ کانٛہہ کلام چھُ کران تمام، یِم میراث بُزرگ چھِ، تِم چھِ کلامس سمے کران۔ یِتھَے پٲٹھۍ پَزِ اَسہِ رہبر معظم سٕنٛدِس أکِس أکِس کَتھِ پابنٛدی سان منظم روٗزِتھ، تٔمۍ سٕنٛدِ أکِس أکِس کَتھِ پیروی کَرٕنۍ، تِکیٛازِ یہِ چھُ وقتُک قائدِ امام، رہبر معظم، امام زمان سُنٛد رہبر بٔنِتھ، یُس کائناتَس منٛز وٕنکیٚنَس اسلامی حکوٗمت برقرار چھُ۔ اگر أسۍ وٕچھو، امام حسین ہدف تہِ کیٛاہ اوس؟ امام حسین ہدف تہِ کوٚر مےٚ بیان۔ امام حسین ہدف اوس اصلاح امت، بیٚیہِ امر بالمعروف نہی منکر۔ کیٛازِ؟ امام حسین علیہ السلام پننِس وصیت نامس منٛز ییٚلہِ ووٚن، بہٕ درٛاس پننِس اُمتی رسول خدا صلی اللہ علیہ وسلم اُمتس اصلاح کرنہٕ، امر بالمعروف کرنہٕ باپتھ۔ اعتراض کرن وٲلۍ کرن اعتراض، سوال کرن وٲلۍ کرن سوال۔ اگر تۄہہِ پرٛژھنہٕ یِیہِ، امام حسین علیہ السلامن یُس عظیٖم قربٲنی، یِم پنُن آل و عیال، یِم پنٕنۍ مستورات، یہِ شہادت، یِم لۄکٕٹۍ لۄکٕٹۍ معصوم بچہِ، یِم ذبح آیہِ کرنہٕ، شہید آیہِ کرنہٕ، دربارے کربلا، یِم کرنہٕ۔ اگر سوال یی کرنہٕ، آیا حسینس اوسا حکومت پانہٕ؟ نہ، بس اَکُے أمِس سوالُک جواب چھُ یِہوٚے۔ حسین درٛاو مدیٖنہٕ منٛزٕ، تاکہِ أمِس اوس یُتُے یوت پننہِ جایہِ مقصد، یہِ اوس اُمت روزہ ٲس گٔمٕژ، یَتھ اُمتس منٛز امر بالمعروف اوس ختم گوٚمُت، نہی منکر اوس ختم گوٚمُت، یَتھ اُمتس یَژھان اوس یزید حاکم بنُن، اَتھ امر بالمعروف تہٕ نہی منکر برپا کرنہٕ باپتھ، قٲیِم کرنہٕ باپتھ درٛاو امام حسین۔ اَتھ چھِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ زَن امر بالمعروف تمام چیٖزن منٛز چھُ واحد دیٖن، سُے اِنسان امر بالمعروف کران، ییٚمِس زَن عقل آسہِ، ییٚمِس عقل آسہِ، ییٚمِس زَن اسلامس پسنٛد۔ مثلاً، اَتھ امر بالمعروفس منٛز چھِ عدالت یِوان، اَتھ امر بالمعروفس منٛز چھِ احسان یِوان، اَتھ امر بالمعروفس منٛز چھِ نیکی یِوان، اَتھ امر بالمعروفس منٛز چھِ یِوان مظلوٗمس سلام چھِ دیُن۔ اَتھ امر بالمعروفس منٛز چھِ اسلامس مدد دیُن۔ اَتھ امر بالمعروفس منٛز چھِ اگر کانٛہہ بے چارٕ آسہِ، تَس مدد دیُن۔ اَتھ امر بالمعروفس منٛز چھِ نماز یِوان، اَتھ امر بالمعروفس منٛز چھِ یِوان روزٕ، یعنی پرٛٮ۪تھ سُہ چیٖز یُس زَن امر بالمعروف چھُ، سُہ چھُ یِمنٕے سۭتۍ وابستہٕ۔ گوٚو أکِس جوانس پٮ۪ٹھ چھُ ضروٗری، اگر کٲنٛسہِ لاچار وٕچھِ، أمِس مدد کرُن۔ أکِس بُزرگس پٮ۪ٹھ چھُ ضروٗری، اگر کٲنٛسہِ وٕچھِ ظُلم گژھان، أمِس ظُلمس خلاف آواز تُلٕنۍ، أمِس مظلوٗمس مدد کرُن۔ أسۍ چھِ وَنان امر بالمعروف، أسۍ چھِ وَنان نہی منکر۔ اگر وٕچھو، تِم منکرات، سُہ گوٚو ظُلم کٲنٛسہِ پٮ۪ٹھ کرُن، بخل کرُن، کنجوسی کرٕنۍ، شراب چیوٚن، باقٕے یِم سارے چھِ بُرٕ صِفتہٕ۔ مگر امام حسین سُنٛد یُس ہدف اوس، سُہ اوس اَکُے ہدف، امر بالمعروف تہٕ نہی منکر۔ اکھ جوان، اکھ اِنسان بیدار کرُن۔ یِتھ پٲٹھۍ زَن رٮ۪واج تہٕ ادب چھُ، موج چھِ ترٛےٚ۔ اِنسانَس چھُ موت بیٚیہِ قٕسمہٕ۔ اکھ موت چھُ برداشت موتٕے کالَس، بیٛاکھ موت چھُ دِلَس سۭتۍ وابستہٕ، روحَس سۭتۍ وابستہٕ، بیٛاکھ موت چھُ معاشرَس سۭتۍ وابستہٕ۔ نٔو کَتھ ؤنِو نہٕ کینٛہہ۔ سمجھن والیو سمجھ، فکر کرن والیو فکر۔ اکھ موت چھُ بدنس روح سۭتۍ وابستہٕ، بیٛاکھ موت چھُ روح سۭتۍ وابستہٕ، بیٛاکھ موت چھُ معاشرس سۭتۍ وابستہٕ۔ اکھ موت بدنس تہٕ روح سۭتۍ وابستہٕ، سُہ گوٚو ییٚمہِ ساتہٕ ملکُل موت یِوان چھِ، یہِ روح چھِ اَمہِ بدنہٕ نِش جُدا گژھان۔ یہِ گوٚو اکھ موت اِنسانس۔ یہِ چھُ سارنٕے۔ بیٛاکھ موت گوٚو روحُک موت۔ سُہ گوٚو روح چھِ تیٚلہِ موت یِوان، ییٚلہِ روح ذِکرِ خداے تہٕ ذِکرِ عظمت نِش گژھِ۔ بس أسۍ جوانو، اگر مصداق آسیو ژھانڈُن، اگر تۄہہِ لُبہِ لُباب آسہِ ژھانڈُن، اگر تۄہہِ ییٚلہِ اَمہِ کَتھِ ہُنٛد لُبہِ لُباب آسہِ ژھانڈُن، تُہۍ ؤنِو پانَے، آیا اَسہِ میلہِ روحَس غذا کِنہٕ؟ وۄنۍ یُس گَرِ بیوٗٹھ، روح چھُ موت، روح چھُ غذا تہِ، روح چھُ تیٚلہِ موت یِوان، ییٚلہِ خٲلی چھُ۔ بیٛاکھ گوٚو سُہ موت، یُس زَن معاشرَس منٛز موت چھُ یِوان۔ سُہ گوٚو یِہوٚے، ییٚلہِ امر بالمعروف تہٕ نہی عن المنکر ختم گژھِ، پَتہٕ چھُ یِوان معاشرَس منٛز موت۔ یہِ چھُ آسان بحیثیت اِنسان تہِ موت۔ یہِ چھُ آسان بحیثیت اِنسان تہِ موت۔ مگر زِندٕ چھُنہٕ آسان۔ کیٛازِ چھُنہٕ آسان زِندٕ؟ أمِس چھُنہٕ آسان طاقتٕے امر بالمعروف کرنُک، أمِس چھُنہٕ آسان طاقتٕے پنٕنۍ یہِ زبان کھولنُک۔ أمِس پٮ۪ٹھ چھُ آسان پھاسہِ پٮ۪ٹھ کلہٕ دگنس، توے چھُنہٕ ہٮ۪کان یہِ پنُن یُس أمِس معاشرتی موت چھُ آسان، یہِ چھُنہٕ ہٮ۪کان أمِس آزاد گٔژھِتھ۔ بس یِہوٚے تَتھ اوس امریکہ تہٕ تمام مُسلمان اوس ہٮ۪کان کَتھ کَرٕنۍ۔ مگر یورٕ اوس مردِ مُجاہِد، یورٕ اوس تہِ کوم، یِمن زن معرفت خداے اوس، یِمن زن معرفت اہل بیت طاہرین اوس، یِم زن ذِکرِ حسین ٲسۍ کران، ذِکرِ حسین ٲسۍ کران، ذِکرِ خداے ٲسۍ کران، ذِکرِ اہل بیت ٲسۍ کران، تِمن منٛز اوس رہبر، تِمن اوس ذِکرِ یاد یِوان، مگر سُے کوم اوس ییٚمہِ زَنہِ یَتھ سامراجَس وٕنکیٚنَس پرٛٮ۪تھ اکھ مُسلمان دَپان، مےٚ سۭتۍ ایران چھُ، رہبر معظم چھُ، أمِس منٛز چھُ طاقت، أمۍ کوٚر وٕنکیٚنَس طاغوتی نظام کیٛاہ؟ پامال، ییٚلہِ کوٚرُن پامال، ییٚلہِ أمِس منٛز ذِکرِ خداے اوس، ییٚلہِ أمِس منٛز ذِکرِ خداے اوس، ییٚلہِ أمِس منٛز طاہر اوس، ییٚلہِ أمِس منٛز ذِکرِ اہل بیت طاہر تہٕ ذِکرِ اہل بیت طاہر صلوات، ییٚلہِ أمِس منٛز ذِکرِ امام حسین مظلوم کربلا اوس، تیٚلہِ گوٚو ایران کامیاب تہٕ فتح کوٚرُن اَتھ طاغوتی نظامس برعکس، امام زمان رضی اللہ تعالیٰ عنہ برعکس۔ گوٚو معاشر گژھِ تیٚلہِ زِندٕ، ییٚلہِ ذِکرِ خداے تہِ آسہِ، ذِکرِ خداے تہِ آسہِ، معرفت حسین تہِ آسہِ، معرفت اہل بیت طاہرین تہِ آسہِ، مگر اَتھ سۭتۍ سۭتۍ تہِ آسہِ ذِکرِ اہل بیت طاہرین تہِ۔ مگر اَتھ ذِکرِ سۭتۍ، اَتھ ذِکرِ سۭتۍ گژھِ امر بالمعروف تہِ آسُن۔ بس تَمہِ ساتہٕ امام حسین علیہ السلام مدینہٕ منٛز درٛاو۔ کیٛاہ؟ مدینہٕ منٛز درٛاو فِکر بیدار کرنہٕ باپتھ۔ یہِ اِنسان یُس زَن بربریتس منٛز، یُس زَن شامَس تہِ ہٮ۪کان کٔرِتھ۔ اگر کیٛاہ کرو، پتہٕ ٲسۍ کٲنٛسہِ حُکمرٲنی پتہٕ أمِس تَلہٕ۔ بس یِہوٚے زِندٕ، یُس یہِ معاشر، یُس زَن ییٚمہِ سۭتۍ روح پردس منٛز اوس، مگر وۄنۍ اوس اِنسان، یِہوٚے اِنسان تہِ کرنہٕ باپتھ۔ درٛاو مظلوٗمِ کربلا امام حسین آزاد۔ تَتھ منٛز چھِ رجبہٕ، یہِ ہسا چھِ رجبہٕ، یہِ ہسا چھِ رجبہٕ مدیٖنہ۔ آیا امام حسین روٗدا ژھۄپہٕ کٔرِتھ پکان؟ امام حسین پکان، مدیٖنہ منٛز درٛاو تہٕ گُرِس کوٚر سوار، پانہٕ اَتھ سۭتۍ ژھۄپہٕ کٔرِتھ پڑاوَن پٮ۪ٹھ پڑاو۔ گۄڈٕنیتھٕے مدیٖنہ منٛز درٛاو مکہٕ ووت۔ مکس منٛز عظیٖم تبلیغ کٔرِتھ، عظیٖم تبلیغ کٔرِتھ، لُکن معلوٗم کٔرِتھ، آیہِ ونان، بہٕ چھُس حسین، بہٕ چھُس حسین، بہٕ چھُس درٛامُت مدیٖنہ منٛز اَمہِ موٗجوٗب، مےٚ چھُ ونان، یزید علیہ لعنہ۔ مگر مےٚ چھُ کرو بیان۔ یِم لُکھ کیٛاہ چھِ کران؟ یِمن دَپان، نہ، اَسہِ چھُ وٲجِب چھُ حج کرُن۔ وَتہِ منٛز چھُنہٕ کانٛہہ۔ وَتہِ پَکان۔ لُکن وَنان، أسۍ یِمو پَتہٕ۔ مگر تِمن اوس نہٕ فِکرِ حسین، تِمن اوس نہٕ فِکرِ حسین، تِم کَتھ ٲسۍ پَتہٕ؟ تِم ٲسۍ خانہ کعبس پَتہٕ، أسۍ کرو خانہ کعبس طواف، أسۍ کرو حج۔ مگر امام حسین سلامت ترٛووُکھ نہٕ خان، یہِ چھا سٲنۍ بخش؟ تِم چھِ أسۍ کران کٲفی جوان آسان تِم، یِم زَن نیٚبرٕ کَنہِ بِہِتھ آسان۔ یہِ چھُ درد اکھ۔ یہِ چھِ فِکر۔ یہِ چھِ فِکر۔ یہِ چھِ سیٖرت اہلِ بیت یِوان بیان کرنہٕ۔ تِم چھِ وَتَن پٮ۪ٹھ کٲشِر عرب کران۔ گوٚو تِمن چھِ تِم فِکرِ حسین تہِ، فِکرِ حسین چھِ تِم کوٚرمُت۔ ییٚلہِ وَتہِ پَکان، وَتہِ منٛز سَمکھیو مُلاقات گوہرَس سۭتۍ۔ بہٕ چھُس بوزان، ییٚلہِ امام حسین لشکر پَکان چھِ، یِمن آیہِ نظرِ، دوٚپُکھ، تختِستان چھُ اَتہِ۔ اَتہِ کوٚت چھُ؟ یِمو کوٚر تکبیٖر، اللہ اکبر۔ امام حسینَن کیٛاہ دٔلیٖل؟ دوٚپُس، یَتھ نہٕ رسول اللہ حادثہ کینٛہہ تہِ دٔلیٖل چھِ۔ اَمہِ پَتہٕ چھُ کوٚت؟ دوٚپ، نہ۔ وۄنۍ چھُ پَتہ، حضرت عمر، بہٕ وَنہٕ حضرت عمر، کیٛازِ بہٕ کَرٕ ہورٕ لوٚگ مقام سُہ پَتہٕ۔ ہورٕ آو کانٛہہ نفر امام حسین علیہ السلامس رٔٹِن رِکاب۔ أسۍ کیٛاہ اوس تَمہِ بیعت کٔرِتھ؟ یزید مونُکھ پنُن اوس دِلس منٛز زَلہٕ پنُن حکم۔ بہٕ چھُس نہٕ ماننہٕ بہٕ تیارٕے کینٛہہ۔ پتہٕ ووت وقتِ تشییع، ییٚمہِ ساتہٕ فرح تہٕ امام حسینس پانہٕ ؤنۍ مُلاقات گژھان چھُ۔ امام حسینس تہٕ فرح درمیان گٔیہِ کلام بٲزی، مگر امام حسین یا فرحن کوٚر تعظیٖم امام حسینس۔ دَپان چھُس، یا حسین، مےٚ چھےٚ پتہ ژےٚ چھے جناب فاطمہ زہرا سلام اللہ علیہا۔ اگر نہٕ فاطمہ زہرا چھےٚ کینٛہہ، پتہٕ کرو یورٕ اَمہِ پتہٕ کلام۔ پتہٕ ووت امامن دوٚپ پننہِ لشکرِ، ؤلِو کٔرِو جمع۔ فرحن مون یہِ چھِ یَتھ نہ رسول اللہ، یَتھ جایہِ امام حسین آسہِ، یَتھ جایہِ فرزند رسول آسہِ، تَتھ جایہِ پَزِ جمع کَرٕنۍ۔ تعظیٖم قصر چھُ امام السلام۔ امہِ پتہٕ پکان پکان وتہِ منٛز سمکھیو، مُلاقات گوٚو أمِس نفرس امام حسینس، أمِس امام حسینس علیہ السلام نفرس سۭتۍ مُلاقات۔ ژٕ ژل میانہِ لشکر سۭتۍ۔ ژٕ کوٚت درٛاکھ؟ دوٚپُس، بہٕ گژھٕ کربلا۔ ژٕ ژل مےٚ سۭتۍ۔ دوٚپُس، یَتھ نہ رسول اللہ صلی اللہ علیہ وسلم گُر دِمَے، مال دِمَے، جایداد دِمَے، مگر بہٕ یِمَے نہٕ سۭتۍ۔ دوٚپنس، تیٚلہِ نِیَکھ أسۍ یہِ نہٕ میٲنۍ آواز کرن گٔژھی، الگن ناکٲمۍ یا کٔرنی، الگن مُگٔژھِن اگٔژھنی، یہِ نہٕ یہِ آواز کرن گٔژھی تہٕ پتہٕ دِکھ اتھ آوازِ کن، پتہٕ بچن کرُن، تلہٕ تیٚلہِ نیرُن یہِ۔ امام حسین جایہِ جایہِ تبلیغ کران، مگر ییٚمہِ ساتہٕ یہِ کٲفرس مدینہ منٛز درٛاو، راتھ کوٚرُن بیان، امام حسین علیہ السلامن وَنے حضرت عباسس، جناب زینبُن ناو لیکھ تہٕ بس أسۍ جوانو کینٛہہ تھکھ کر عرض کٔرِتھ مجلس۔ أسۍ چھِ سانہِ پکان۔ أسۍ چھِ سانہِ معرفت، أسۍ سانہِ بصیرت۔ راتھ کوٚر بیان، ییٚلہِ قلم تُل حضرت عباس علیہ السلامن، اکھ میٲنۍ کیٛاہ چھِ ناو تہِ لیکھُن۔ مثال لیکھ، تٔمۍ کوٚرُن بیان۔ وۄنۍ روٗد کیُتھ چھُ سُہ جناب زینب کبریٰ علیہ السلام۔ ییٚلہِ کٲفِر تیار گوٚو لیکھنہٕ باپتھ، وۄنۍ چھُ گرِ پننہِ نیرُن جناب زینب کبریٰ سلام اللہ علیہا۔ بہٕ چھُس پننہِ ماجہِ ہُنٛد گرٕ ترٛاوُن۔ بہٕ چھُس پنُن بٕڈِ بب سُنٛد وطن ترٛاوُن۔ بہٕ چھُس اَمہِ مدینہٕ منٛز نیرُن۔ حضرت عباس دِژ آواز۔ ژھانڈان چھُس بہٕ، اگر اَنہِ گوٚٹ اوس، حضرت عباسن کیٛازِ لٲج آلہٕ؟ وۄنۍ چھُ گرٕ واتُن نیرُن جناب زہرا سٕنٛدِ کورِ، جناب زینب کبریٰ سلام اللہ علیہا۔ شہر منٛز پلکن آو، پلکو، یہِ کَر نظر مور کُن کٔرِو۔ یہِ کَر نظر مور کُن کٔرِو۔ تِکیٛازِ وۄنۍ چھُ جناب زہرا سٕنٛدِ کبریٰ سٕنٛدِ کورِ، جناب زینب کبریٰ سلام اللہ علیہا گرٕ منٛز نیرُن۔ نہٕ ساتن جناب زینب کبریٰ سلام اللہ علیہا أمۍ پننہِ گرٕ منٛز درٛایہِ۔ تھپھ کٔرِتھ حضرت عباس، تھپھ کٔرِتھ علی اکبر، تٲریخ لیکھان، اکھ مفکر لیکھان، دپان جناب زینبن کٔرۍ ستھ قدم، حضرت عباس، یا عباس بخشش ستھ قدم۔ یا عباس بخشش ستھ قدم۔ لوٚگ یہِ میون زُو بنٲوِتھ۔ تہٕ یہِ میون اولاد بنٲوِتھ۔ یا زینب، تَمہِ ساتہٕ ما چھُکھ سارے کربلا۔ یا اولیاء مکرم، تَمہِ ساتہٕ ما چھُکھ تَتھ خوفَس منٛز۔ ییٚلہِ بٮ۪مار اوسُکھ سۭتۍ، تَمہِ ساتہٕ ما چھُکھ تَتھ خوفَس منٛز۔ ییٚلہِ سارنٕے تُلہٕ صدا دِوان، یا عباس، یا عباس، یا عباس، تَمہِ ساتہٕ ما امام حسین روزدارو، ووت، ووت، ییٚلہِ دوٚیِم محرم ووت، دوٚیِم محرم ووت، یہِ جناب زینب کربلا۔ ییٚلہِ پگاہ واتہِ امام حسین مدنی کربلا، کربلا۔ دپان، جناب زینب ٲس تھار گنہِ پٮ۪ٹھ۔ ییٚلہِ امام حسین مدنی کربلا اتھ کربلہٕ چہِ زٔمیٖن پٮ۪ٹھ ووت، دپان، گُر گُر کِس۔ بنووُن بیٛاکھ گُر، یہِ تہِ پوٚک نہٕ کِہیٖنۍ۔ تَمہِ پتہٕ بنووُن بیٛاکھ گُر۔ گُرۍ بدلٲوۍ مظلوٗمِ کربلاہن میدانِ کربلاہس منٛز۔ اَمہِ پتہٕ چھِ ییٚتہِ قۄمبہ کِلہٕ۔ دوٚپُن، ییٚتہِ چھِ اکھ جماعت بنی اسدٕچ، تِمن کٔرِو آلو، تِم أنِو یور۔ دپان کیٛاہ نفر، یِمن کوٚرُکھ طواف، تۄہہِ ؤنۍتو یتھ زٔمیٖنہِ کیٛاہ ونان؟ امام حسین زانان، مگر لوٗکن فِکرِ تران، تۄہہِ ؤنۍتو یتھ زٔمیٖنہِ کیٛاہ ونان؟ دوٚپُس، یتھ حض ونان نینوا، یتھ حض ونان غاضریا۔ تہٕ نہ تٔمۍ ووٚن، کیٛاہ دعوا چھُکھ ونان؟ دپان چھِس، یتھ حض ونان کرب و بلا۔ دپان ییٚلہِ امام حسین مظلوٗمِ کربلاہن یہِ کرب و بلا بوٗز، دپان امام حسین ژٔلۍ واکھ نیٖرِتھ، دپان خدایا، یہِ چھا سۄے زٔمیٖن ییٚمہِ کربلٕچ مےٚ پیشن گویی جبرائیل آو، خدا سٕنٛدِس پیغمبرس وَنان، یا رسول اللہ، یہِ چون نواسہٕ، یہِ چون پوٚتُر، أمِس کَرِ اُمت شہیٖد، نہٕ ساجے کَرِ، ییٚمِس تٔمِس چھِ ییٚتٮ۪ن سارے کربلا۔ ییٚمہِ ساتہٕ وۄنۍ امام حسین مظلوم کربلا علیہ السلام اتھ جایہِ پڑاو کوٚر، وۄنۍ چھُ جناب زینبس امہِ محمل منٛز وۄتھُن۔ وۄنۍ آو حضرت ابا جناب زینب باپتھ۔ یُتھُے جناب زینب محمل منٛز ووٚتھ، أمِس گٔے تار زیادٕ تورٕ۔ أمِس باسیٚو تٔمِس چھا نَژان۔ أمِس باسیٚو زَلہٕ زَلہٕ چھُ گژھان۔ دَپان زَلہٕ زَلہٕ گوٚو اَتھ میدانَس منٛز۔ اَتہِ ووت سٲلِم خاص۔ یہِ خبر أمۍ پانہٕ جناب زینب۔ یہِ خاک اَمہِ پتہٕ جناب سلام علیہ تمام میٲنِس بٲیِس برونٛہہ۔ دَپُن جناب زینب گٔے ژھانڈان۔ دَپان امام حسین ییٚلہِ جناب گٔے، امام حسین آو، وۄنۍ بیٚنہِ برونٛہہ کُن۔ سوال پنُن بایا، یہِ کِس سُنٛد دٔلیٖل؟ ہے بایا، یہِ کِس سُنٛد دٔلیٖل؟ دوٚپُس بیٚنہِ، مےٚ بڑے خار۔ دوٚپُس بایا، یہِ کِس سُنٛد دٔلیٖل؟ ییٚتہِ بہٕ سٲلِم گرٕ یہِ چٲنِس بٕتھِس مَتھٕ۔ واے واویلا، اَمہِ پتہٕ کیٛاہ کوٚر مظلوم کربلا؟ اَمہِ پتہٕ سلام علیکم، دَپان چھَس بیٚنہِ، یِہوٚے چھُ ٲخری مقام۔ ییٚتہِ یی حضرت عباس شہیٖد کرنہٕ، ییٚتہِ یی خانقاہ لوٗٹھ کرنہٕ، ییٚتہِ یی مایبہ شہیٖد کرنہٕ۔ تازٕ کیٛاہ ضیافت وٲتۍ یِوان؟ یا حسین، تَتھ کیٛاہ چھِ آسان؟